رجب، ماہِ رحمت، ماہِ مغفرت، ماہِ دعا، ماہِ مناجات خۄداوندِ متعالیٰ سۭتۍ، پننِس پروردگارس سۭتۍ۔ ماہِ رجب چھُ سُہ رٮ۪تھ یتھ منٛز خۄداوندِ متعال سٕنٛدِ رحمتٕکۍ خاص دروازٕ چھِ یلہٕ گژھان۔ روزِ قیامتُک دۄہ محشرس منٛز گژھِ صدا، "أین رجبیون؟" کتہِ چھِ تِم افراد یِمو ماہِ رجبس قدر زٲنۍ، یِمو اتھ منٛز خۄداوندِ متعالس مناجات کٔرۍ، یِمو اتھ منٛز استغفار کوٚر، یِم اتھ رٮ۪تس منٛز خۄداوندِ متعالس نزدیٖک گٔے؟ دپان کہِ افراد یِن، تِم کرن لبیک اتھ آوازِ، "أین رجبیون"، ییٚمہِ ساتہٕ یہِ صدا گژھِ، یِن یِم افراد وٲرِد گژھن روزِ محشرس منٛز، در حالانکہ یِہنٛدٮ۪ن سرن پٮ۪ٹھ آسن نوٗرٲنی تاج، ییٚمہِ سۭتۍ سورُے محشر چھُ منور سپدان۔ اتھ رٮ۪تس منٛز چھِ عظیٖم رحمت خۄداوندِ متعال پننٮ۪ن بندن عطا کران۔ یِتھ کٔنۍ اسہِ أکِس حدیث شریفس منٛز چھِ میلان، رسول اکرم صلی اللہ علیہ وآلہ وسلم چھِ فرماوان، "الشهر شهري والعبد عبدي والرحمة رحمتي۔" یہِ رٮ۪تھ چھُ میون رٮ۪تھ، یہِ بندٕ چھُ میون بندٕ، یہِ رحمت چھِ میٲنۍ رحمت۔ بس بہٕ چھُس پنٕنہِ بے قران رحمت یژھان پننِس بندس عطا کرٕنۍ۔ یہِ چھُ سُہ رٮ۪تھ یتھ منٛز خۄداوندِ متعال چھِ یہِ کوٗشش کران کہِ بندٕ گژھِ مےٚ نزدیٖک گژھُن، بہٕ ترٛاوٕ ہا امہِ رحمتُک سایہِ پننِس بندس پٮ۪ٹھ۔ ہتا اَسہِ چھِ یتھ دعاوس منٛز مشہوٗر دعا، یُس أسۍ پرٛٮ۪تھ نٮ۪مازِ منٛز چھِ پران، "یا من یعطی من سأل"، اے سُہ پروردگار یُس عطا چھُ کران تٔمِس یُس أمِس منٛگان چھُ۔ "یا من یعطی من لم یسألہ"، یُس خۄداوندِ کریٖم عطا چھُ کران تٔمِس یُس نہٕ خۄداوندِ کریٖمس منٛگان چھُ کِہیٖنۍ۔ "ومن لم یعرفہ"، ہتا خۄداوندِ متعال چھُ تٔمِس تہِ عطا کران یُس نہٕ انسان خۄداوندِ متعالس چھُ آسان زانان، نہ چھُ آسان زانٛہہ تٔمۍ سٕنٛزِ بارگاہہِ منٛز گوٚمُت، نہ چھُ آسان نٮ۪ماز پران، نہ چھُ آسان مسجد زانان، مگر خۄداوندِ کریٖم سٕنٛزِ رحمت چھِ تیٖژاہ عظیٖم عظمت واجِنۍ، یہِ چھِ ہر أکِس یژھان پننِس سایس تل تھاوُن۔